السلام علیکم۔ خٲر مقدم چھُو تۄہہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ موم کِچن سِکِل۔ آز بناوو أسۍ ریسٹورنٹ سٹایل چِکن کانتی۔ چِکن کانتی بناوٕنۍ چھِ واریاہ زیادٕ سہل تہٕ آسان۔ چِکن کانتی بناونہٕ خٲطرٕ چھُ اَسہِ گۄڈٕ چِکن میرینیٹ کرُن۔ اَمہِ خٲطرٕ ترٛاوو أسۍ کینٛہہ مسالہٕ۔ مرژٕوانٛگن 1.5 چمچہٕ، بٲدیان پوڈر 1 چمچہٕ، گرم مسالہٕ 1 چمچہٕ۔ چِکن مسالہٕ ترٛاوو سٮ۪ٹھاہ پہنتھ۔ لیٚدرِ اوٚڑ چمچہٕ ترٛاووس، بیٚیہِ ترٛاووس نوٗن پننہِ ٹیسٹ ایکارڈنگ۔ اَمہِ پوٚتُس کرو أسۍ اَتھ منٛز سِرکہٕ ایڈ۔ سِرکہٕ ایڈ کٔرِتھ ترٛاوو أسۍ اَتھ منٛز زامُت دۄد۔ کَروُن اَصٕل پٲٹھۍ مِکس۔ مِکس کٔرِتھ کَرو أسۍ اَتھ منٛز یہِ کۄکُر ایڈ۔ اَتھ کۄکرَس چھِ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز تھاوٕنۍ کٔرِتھ۔ ایڈ کٔرِتھ ترٛاوو أسۍ اَتھ منٛز دٔگِتھ رُہَن۔ مِکس اَصٕل پٲٹھۍ کٔرِتھ ترٛاوُن یہِ أکِس بانَس منٛز، کَروُن 2-4 گھنٹہٕ میرینیٹ۔ تُہۍ ہیٚکِو یہِ اوٚوَر نایٹ تہِ میرینیٹ کٔرِتھ۔ أسۍ چھِ آز أکِس خاص جایہِ پٮ۪ٹھ گٔمٕتۍ یہِ چِکن کانتی بناونہِ۔ یِم ویجِٹیبلٕز چھَلوکھ أسۍ اَصٕل پٲٹھۍ۔ اَمہِ پوٚتُس کَروکھ یِم ویجِٹیبلٕز اَصٕل پٲٹھۍ چاپ۔ یِم ویجِٹیبلٕز چھِنہٕ اَسہِ فاین چاپ کَرٕنۍ کِہیٖنۍ تہِ۔ یِم ویجِٹیبلٕز چاپ کٔرِتھ چھَلوکھ یِم وۄنۍ اَصٕل پٲٹھۍ۔ آب سورُے نٮ۪بر کٔڑِتھ کَرو أسۍ اَتھ منٛز کینٛہہ مسالہٕ ایڈ۔ مسالہٕ ایڈ کٔرِتھ کَرون أسۍ یہِ اوٚڑ گھنٹہٕ میرینیٹ۔ کَرو مِکس اَصٕل پٲٹھۍ۔ تھاوُس پٮ۪ٹھ ڈھکنہٕ، تھاوُن میرینیٹ خٲطرٕ۔ نٮ۪بر نیٖرِتھ چھُنہٕ اَسہِ آسان چوٗلہٕ ایویلیبٕل کِہیٖنۍ تہِ، تَمہِ خٲطرٕ بَناوو أسۍ آز کَنٮ۪ن ہٕنٛز اَکھ ژوٚل۔ لاگوس زیُن اَصٕل پٲٹھۍ۔ یہِ جاے چھِ واریاہ زیادٕ خوٗبصوٗرت۔ ضروٗری چھُنہٕ دۄہَے دۄہَے ریسٹورنٹَس کھسُن۔ أسۍ ہٮ۪کو اَکھ خاص ڈیسٹِنیشن چوٗز کٔرِتھ، تَمہِ پوٚتُس ہٮ۪کو پننہِ فیملی سۭتۍ تور گٔژھِتھ۔ یَپٲرۍ کِنۍ لٲج اَسہِ تٲو اَتھ پٮ۪ٹھ۔ اَتھ منٛز کوٚر تیٖل ایڈ، یُس اَسہِ کۄکُر میرینیٹ کرنہِ اوس تھوٚومُت۔ یہِ کھُلاوُن أسۍ، کَروُن پھلہِ پھلہِ اَتھ منٛز ایڈ۔ اَتھ چھِنہٕ کنٹِنیوسلی چمچہٕ روزُن چلاوان، یہِ ہیٚکہِ پھٕٹِتھ کۄکُر۔ یہِ چھُ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرُن۔ یہِ گوٚو اَصٕل پٲٹھۍ فرٛاے، أمۍ ترٛوو سایڈَن تیٖل تہِ نٮ۪بَر۔ یہِ کۄکُر نٮ۪بَر کٔڑِتھ کَرو أسۍ اَتھ منٛز یِم ویجِٹیبلٕز ایڈ۔ یِم ویجِٹیبلٕز چھِنہٕ اَسہِ زیادٕ فرٛاے کَرٕنۍ کِہیٖنۍ تہِ۔ یِمَن گوٚژھ پَنُن کرٛنٛچ روزُن أتھۍ منٛز۔ یِم گٔے اَصٕل پٲٹھۍ سافٹ۔ اَمہِ پوٚتُس کَرو أسۍ یہِ چِکَن اَتھ منٛز ایڈ۔ چِکَن ایڈ کٔرِتھ کَرو أسۍ اَتھ منٛز پُدنہٕ اَکھ چمچہٕ ایڈ، بیٚیہِ تھوڑا بہت میتھ۔ وۄنۍ کَرون یہِ اَصٕل پٲٹھۍ مِکس۔ أتھۍ سۭتۍ گٔیہِ سٲنۍ أزِچ چِکَن کانتی تیار۔ مےٚ چھِ اُمید زِ تۄہہِ اوس سون أزیُک ویٖڈیو پسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دِیٖزیو کومٮ۪نٛٹ باکسَن منٛز پَنٕنۍ راے۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔